ارے سونم، ژٕ کِتھ پٲٹھی آزٕ واریاہ کٲلۍ؟ اَدٕ کیٛاہ وَنَے، مےٚ چھِ واریاہ پریشٲنی۔ Date of leaving, date of joining, nationality وغیرہ، یِم سارے چیٖزَن منٛز چھِ مےٚ پریشٲنی یِوان۔ آ، پریشٲنی یِیہِ، مےٚ چھِ یِم سٲری چیٖز پانَس پٮ۪ٹھ آزمٲومٕتۍ، واریاہ پریشٲنی چھِ یِوان۔ وَلہٕ بہٕ کاسہٕ چانہِ پریشٲنی موٗل، بہٕ وَنَے ژےٚ آز اَکھ ایڈرَس۔ یہِ چھِ آداب دوستو، پٔتمٮ۪ن دۄن ویڈیوَن منٛز ووٚن اَسہِ تۄہہِ زِ جوائنٹ ڈکلیریشن کہِ وساطت سۭتۍ کِتھ ہٮ۪کو پنُن ناو، جنس، زایہِ دۄہ، مٲلِس ماجہِ ہُنٛد ناو تہٕ خانٛدرٕ کِس صورتہِ حالس منٛز تبدیلی أنِتھ۔ جوائنٹ ڈکلیریشن کہِ وساطت تبدیلی یا سُدھار کرنس منٛز چھُ یہِ ترٛیٚیِم تہٕ پٔتِم ویڈیو، یتھ منٛز أسۍ date of joining, date of leaving, reason of leaving, nationality منٛز سُدھار تہٕ آدھار اپڈیٹس متعلق ونو۔ نوکری جوائن کرنٕچ تہٕ نوکری ترٛاونٕچ صورتہِ حال یا نوکری ترٛاونہٕ کِس وجہس منٛز کانٛہہ تہِ بدلاو اگر فرد سٕنٛدِ وفات پتہٕ یی کرنہٕ، تیٚلہِ یی میجر چینج ماننہٕ۔ باقی بدلاو آسن ماینر تبدیلی۔ ماینر تبدیلین خٲطرٕ پزِ فردس سکرینس پٮ۪ٹھ ہاونہٕ آمٕتۍ تسلیم شدٕ دستاویزو منٛز کم سے کم زٕ دستاویز، ییٚلہِ زن میجر تبدیلین خٲطرٕ کم سے کم ترٛےٚ دستاویز دِنۍ۔ یِمن سارنٕے تبدیلین خٲطرٕ چھِ وضاحت تُہنٛدِس سکرینس پٮ۪ٹھ ہاونہٕ یِوان تہٕ ڈسکرپشن باکسس منٛز چھِ یِم موٗجوٗد۔ مہربٲنی کٔرِتھ وٕچھِو یہِ تہٕ بیٚیہِ کٔرِو سیو تہِ۔ یوٚدوَے کانٛہہ فرد پننِس قومیتس یعنی نیشنلٹی منٛز چھُ یژھان چینج کرٕنۍ، تتھ منٛز تہِ گژھن میجر تہٕ ماینر چینجز۔ نان SSA country پٮ۪ٹھ SSA country کُن چینج یِیہِ میجر چینج ماننہٕ، ییٚلہِ زن باقی تبدیلی ماینر چینج کِس زُمرس منٛز گژھن شُمار۔ نیشنلٹی چینج کرنہٕ خٲطرٕ چھُ تسلیم شدٕ دستاویزن ہٕنٛز فہرست تُہنٛدِس سکرینس پٮ۪ٹھ یِوان ہاونہٕ۔ یونیفائیڈ ممبر پورٹلس پٮ۪ٹھ پنُن آدھار اپڈیٹ کرنہٕ خٲطرٕ پزِ فردس پنُن آدھار موبائل فونس سۭتۍ لنک کرُن تہٕ پتہٕ یونیفائیڈ ممبر پورٹلس پٮ۪ٹھ اپلوڈ کرُن۔ یِمن سارنٕے تبدیلین خٲطرٕ درخواست دِنٕچ وضاحت خٲطرٕ وٕچھِو ویڈیو سون، ییٚمِچ لنک ڈسکرپشن باکسس منٛز چھِ یِوان دِنہٕ۔ سارنٕے تبدیلین خٲطرٕ ہیٚکہِ فرد آن لاین اپلاے کٔرِتھ۔ تہٕ یہِ عمل گژھِ کٲم دِنہٕ وٲلۍ سٕنٛدِ اپروول پتہٕ منسلک EPFO آفسس منٛز جمع، ییٚتہِ زن خود کفیل افرادو ذٔریعہٕ یِیہِ اپروول دِنہٕ۔ یتھ ویڈیوس منٛز صرف یُتُے۔ جُڑِتھ روٗزِو سوشل EPFO سۭتۍ تہٕ FB، YouTube, انسٹاگرامس پٮ۪ٹھ کٔرِو سٲنۍ زانکٲری حٲصِل تہٕ روٗزِو وٕچھان سٲنۍ ویڈیوز۔ تہٕ باقین تام تہِ واتن یِم پیغامات۔ شُکریہ تُہُنٛد، مہربٲنی، جے ہند۔